طیب، آج چوائس حدیث ہیں، حدیث ابی حریرہ رضی اللہ تعالی عنہ، عن ابی حریرہ رضی اللہ عنہ قال قال رسول اللہ صلی اللہ علیہ وسلم من احب ان یبسط له فی رزقه وان ینسع له فی اثره فلیسل رحمہ، اخرجہ البخاری. گوڑ وچھو اس ترجم حدیث مبارک کو ہیں، ابو حریرہ رضی اللہ تعالیٰ عنہ چھ امی حدیث مبارک راوی، تم چھ بیان کران کہ نبی کریم صلی اللہ علیہ وسلم فرمو من احب، یمس یہ چیز پسند آس کیا، ان یبسط لہ فی رزقہ، کہ اللہ تعالیٰ کر تم سندس رزقس اندر وسط عطا، یعنی یمس یہ پسند آس کہ اللہ تعالیٰ گوس تم سندس رزقس اندر کرن وسط عطا، وَأَن يُنْسَأَ لَهُ فِي أَثَرِهِ، بیٚیہِ گژھِ اللہ تعالیٰ تٔمۍ سٕنٛزِ عُمرِ تہِ کیٛاہ کَرُن، عُمر دراز کَرُن، فَلْیَسِلْ رَحِمَهُ، تٔمِس ہسا پَزِ رِشتہٕ جوڑُن، رِشتَس دیُن پوچھر. طیب، گوٚو یُس یہِ حدیث مُبارک چھُ یہِ چھُ یَتھ کَتھِ پٮ۪ٹھ دلالت کَران کہِ علی بسط الرزق، کہِ اللہ تعالیٰ کَرِ رِزقَس اَنٛدر وُسعت عطا، اے کثرت الرزق، اللہ تعالیٰ کَرِ رِزق وفوٗر عطا، ہاں رِزق کثیٖر کَرِ اللہ تعالیٰ عطا، وسعت الرزق لها سبب، یُس یہِ أمِس اللہ تعالیٰ رِزقَس اَنٛدر وُسعت عطا کَرِ یہِ چھُ سبب. یہِ کَمیُک سبب چھُ بَنان؟ وَهُوَ صِلَّةُ الرَّحِم، یہِ چھُ رِشتہٕ جوڑنُک سبب. گویا ییٚلہِ شخص رِشتہٕ جوڑِ، اللہ تعالیٰ کیٛاہ کَرٮ۪س عطا؟ رِزقَس اَنٛدر کَرٮ۪س وُسعت عطا. فَمَن وَصَلَ رَحِمَهُ، ییٚمۍ وۄنۍ رِشتہٕ جوڑ، فَإِنَّ اللَّهَ، پَس بے شک اللہ تعالیٰ کیٛاہ کَرِ تٔمِس، یُوَسِّعَ لَهُ فِی رِزْقِہِ، اللہ تعالیٰ کَرِ تٔمۍ سٕنٛدِس رِزقَس اَنٛدر وُسعت عطا، وَیُبَارِکَ لَهُ فِیہِ، بیٚیہِ کَرٮ۪س اللہ تعالیٰ اَتھ اَنٛدر برکت تہِ عطا. یُس یہِ رحم چھُ رِشتہٕ، لفظِ رحم چھُنہ اَتھ منٛز آمُت، فَلْیَسِلْ رَحِمَہُ، رِشتَس منٛز کُس کُس چھُ یِوان؟ علماء چھِ وَنان وَالْمُرادُ بِہِ، یا وَالْمُرادُ بِہِم الْقَرَابَة، مُراد ہسا چھِ آیوا یِم قریٖب رِشتہٕ آسان، مثلاً تِم گٔے تِم سٲری یِم ماجہِ ہِنٛدِ طرفہٕ آسان، جیسے موج چھِ ٲستھٕے، آیوا جیسے کہِ مام، ماسہٕ، بیٚیہِ نانۍ، بٕڈبَب، ہاں یا یِم تِمن ہیوٚر آسان، یا مٲلۍ سٕنٛدِ طرفہٕ، ہاں مِن جِہت الاب، جیسے کہِ کل عامام، جیسے یِمن أسۍ پِتٕر چھِ وَنان، نبی کریٖم صلی اللہ علیہ وسلم فرمو أمِس پِترس مُتعلق، فرموُکھ الامو والِد، یُس یہِ اِنسانس پِتٕر آسان چھُ یہِ کیاہ چھُ آسان؟ یہِ چھُ آسان مول. والعمات، یا پۄفہٕ، چھا ٹھیٖک؟ اور اتھ سۭتۍ سۭتۍ وَل اجداد وَل جدات، یِم أمِس یعنی مٲلۍ سُنٛد مول، مٲلۍ سٕنٛز موج، یِمن أسۍ نانۍ وَنان چھِ یا دادی چھِ وَنان، یِمن سۭتۍ تہِ. وَ ابنا اُہا اُلا، بیٚیہِ یِہِنٛدۍ یِم نیٚچی آسان، وَ ابنا اُل عامام، وَ ابنا اُل اخوال، چاہے یِمن أسۍ پِترن ہِنٛدۍ شُرۍ آسان یا مامن ہِنٛدۍ شُرۍ آسان، اتھ اَنٛدر چھِ تِم سٲری شٲمِل. گویا یہِ رِشتہٕ واتُن چھُ اَسہِ سارنٕے پٮ۪ٹھ حق، چھا طیب؟ وۄنۍ اگرَے ژےٚ یہِ حق اَدا کوٚرُتھ، چانہِ خٲطرٕ بَنہِ خٲرُک سبب، خٲرُک سبب گۄڈٕ، ییٚمہِ خٲطرٕ آز سٲرٕے دُنیا پریشان چھُ. رِزقَس اَنٛدر تہِ کٔری ژےٚ اللہ تعالیٰ وُسعت عطا، اور اَتھ سۭتۍ سۭتۍ یۄس چٲنۍ عُمر چھِ اَتھ اَنٛدر تہِ دِی اللہ تعالیٰ کَرِ زیادتی عطا. برونٛٹھ کُن کَرو أسۍ اِنشاء اللہ بیان کہِ اگرَے أکِس اِنسانَس عُمر لیکھِتھ چھےٚ، یہِ عُمرِ اَنٛدر کِتھ کٔنۍ کَرِ زیادتی اللہ تعالیٰ، یہِ چھُنہ سوال پنٛنہِ جایہِ کہِ عُمر اگرَے مُقرر کَرنہٕ چھِ آمٕژ،
اَمہِ رِشتہٕ واٹنہٕ سۭتۍ کِتھ کٔنۍ کَرِ اَتھ عُمرِ تہِ اللہ تعالیٰ زیادتی عطا، برکت عطا. طیب، اور اَتھ سۭتۍ سۭتۍ چھُ أمِس اِنسانَس ٲخرَتَس اَنٛدَر ثواب تہِ، سُہ گوٚو جنت اللہ تعالیٰ ہَس نِش. یِتھ کٔنۍ زَن رِشتہٕ والٮ۪ن سۭتۍ، یعنی یِم رِشتہٕ واٹَن وٲلۍ چھِ آسان، تِمَن سۭتۍ چھُ کایناتُک رۄب وعدٕ کَران. ہاں، تہٕ یِتھَے کٔنۍ چھُ تِمَن شخصَن سۭتۍ تہِ یِم زَن رِشتہٕ چھِ ژَٹان، یِمَن مُتعلق تہِ چھِ وعید آمٕژ، یِمَن مُتعلق چھُ اللہ تعالیٰ کَران بیان. کیٛازِکہِ یُس یہِ رِشتہٕ ژَٹَن وول چھُ آسان یا رِشتہٕ ژَٹُن چھُ، یہِ چھُنہٕ لۄکٹیو گۄنہو منٛز کیٚنٛہہ، ییٚلہِ کہِ زَن اَسہِ لۄکٹیو گۄنہو نِش تہِ پَزِ بَچُن. خلہِ زنوٗبَس سٔغیٖرہ وَ کبیٖرہ، اَسہِ پَزَن گۄڈٕ کۄم لۄکٕٹۍ گۄناہ ترٛاوٕنۍ، اَمہِ پَتہٕ پَزَن بٔڑۍ گۄناہ تہِ ترٛاوٕنۍ. کیٛازِکہِ یِم لۄکٕٹۍ گۄناہ گژھن نہٕ، اَتھ گژھِ نہٕ یہِ زانان یا وَلہٕ حظ پَرواے چھُنہٕ کیٚنٛہہ، یہِ چھُ لۄکُٹ گۄناہ، حقیٖر نظرِ وٕچھان اَتھ، ہے نہ حظ پَرواے نہٕ حظ چھُنہٕ کیٚنٛہہ. نہ، فَإِنَّ الْجِبَالَ مِنَ الْحِصَى، یِم پہاڑٕ چھِ یِم چھِ لۄکچَن لۄکچَن کَنٮ۪ن بَنیمٕتۍ، پَتہٕ بَنے یِم ییٖتۍ بٔڑۍ پہاڑ، چھِنہ؟ لِہٰذا اَسہِ پَزَن لۄکٕٹۍ گۄناہ تہِ ترٛاوٕنۍ، اَسہِ پَزَن بٔڑۍ گۄناہ تہِ ترٛاوٕنۍ. خصوٗصاً یُس یہِ رِشتہٕ ژَٹُن چھُ، یہِ چھُ بَڑیو گۄناہو منٛز. مِن قبائِرِ الذُنُوب تُوجِبُ اللعنہ، رِشتہٕ ژَٹَن وٲلِس پٮ۪ٹھ چھِ آمٕژ لعنت کَرنہٕ بیان. یہِ چھُ قٲیدَے، یَتھ مُتعلق لعنتُک لفظ یی، یہِ چیٖز چھُ آسان بوٚڑ گۄناہ، یہِ چھُنہٕ لۄکُٹ گۄناہ آسان، یہِ چھُ بوٚڑ گۄناہ آسان. یِتھ کٔنۍ زَن اللہ تعالیٰ چھُ پنٛنہِ مُقدس کِتابہِ اَنٛدَر تہِ کَران بیان کہِ فَہَل اَسَیْتُم اِن تَوَلَّیْتُم اَن تُفْسِدُوا فِی الْأَرْضِ، کیٛاہ نہٕ قریٖب کہِ اَگرَے ہسا تِمَن چھُ دَراصل مُنافِقَن مُتعلق، تِم اَگرَے زِٹھۍ یِن بَناوُن، تِمَن اَگرَے سورُے حوالہٕ کَرنہٕ یی، اَمہِ پَتہٕ ہسا کَرَن تِم کٲم، تِم تُلَن، یعنی تِم تُلَن زٔمیٖنَس اَنٛدَر فساد. بیٚیہِ چھُ اللہ تعالیٰ برونٛٹھ کُن کَران بیان وَتُقَطِّعُوا أَرْحَامَکُم، بیٚیہِ ژٔٹِو تُہۍ رِشتہٕ تہِ. أُولَٰئِكَ الَّذِينَ لَعَنَهُمُ اللَّهُ، یِم گٔے تِمَے یِمَن پٮ۪ٹھ اللہ تعالیٰ ہَن چھِ لعنت کٔرمٕژ. وَ یا رِشتہٕ ژَٹَن وٲلِس کیٛاہ چھُ؟ لعنت، لعنتُک لفظ آمُت اللہ تعالیٰ سٕنٛزِ رحمتہٕ نِش دوٗری. فَأَصَمَّهُمْ وَأَعْمَى أَبْصَارُهُمْ، یِمَن چھُ اللہ تعالیٰ عامہ بَناوان، یِمَن شخصَن چھُ اللہ تعالیٰ گاش چھیٖنان، چھُنہ؟ گویا یہِ چھُ وعدٕ تِمَن لوٗکَن سۭتۍ اللہ تعالیٰ کَران یِم دُنیاہَس اَنٛدَر رِشتہٕ چھِ ژَٹان، دُنیاہَس اَنٛدَر فساد چھِ پھٔہلاوان، لعنت چھِ تِہِنٛدِ خٲطرٕ. اور خصوٗصاً یُس یہِ رِشتہٕ ژَٹُن چھُ، یہِ چھُ بَڑیو گۄنہو منٛز، کیٛازِکہِ اللہ تعالیٰ ہَن چھِ اَمہِ کِس کَرَن وٲلِس، رِشتہٕ ژَٹَن وٲلِس، یِہوٚے لفظ کوٚرمُت استعمال. وَاللعنُ اِنما یکوٗنُ علی کبیرۃ من علی کبائر الذنوب، ییٚلہِ تہِ یہِ لفظ یی بیان کَرنہٕ، یہِ چھُ تِمَن پٮ۪ٹھ آسان یا تِمَن چیٖزَن پٮ۪ٹھ آسان یا تِمَن گۄناہَن پٮ۪ٹھ آسان یِم بٔڑۍ گۄناہ چھِ آسان. لِہٰذا ہمیشہٕ پَزِ اَسہِ اَمہِ چیٖز نِش بَچُن. اَتھ حدیٖثَس منٛز چھُ یہِ تہِ آمُت کہِ اَن صِلَّتَ الرَّحِم تُصَبِّبُ لِلْإِنسَانِ صِحَتَ الرِّزْقِ، یہِ رِشتہٕ ژَٹنہٕ چھُ اِنسانَس سَبَب بَنان، اَمہِ سۭتۍ چھُس اللہ تعالیٰ وُسعتِ رِزِق تہِ کَران عطا. وَأَن يُبَارِكَ لَهُ فِي رِزْقِهِ، رِزقَس تہِ چھُس اللہ تعالیٰ کَران بَرکَت عطا. وَيُبْسِطُ لَهُ یعنی یُوَسِّعُ، یُبْسِطُ گوٚو یُوَسِّعُ، یعنی وُسعت چھُس اللہ تعالیٰ کَران عطا. وَأَن يُنْسَ لَهُ یُنْسَعُ، یُنْسَ مطلب یُنسُک مطلبٕے گوٚو یُؤَخِّر اَو یُؤَخَّر، اللہ تعالیٰ چھُس ڈیٖل دِوان، ہاں اللہ تعالیٰ چھُس مُہلت دِوان، یُس وقت أمِس مَرنُک مُقرر آسان چھُ، اَتھ چھُس اللہ تعالیٰ ڈیٖل دِوان. یعنی أمۍ سٕنٛزِ عُمرِ اَنٛدَر تہِ چھےٚ زیادتی سَپدان، أمۍ سٕنٛزِ عُمرِ اَنٛدَر چھُ اللہ تعالیٰ زیادتی عطا کَران. مگر اَتھ منٛز چھُ یہِ اِشکال کہِ اَگرَے أکِس اِنسان سٕنٛدِ خٲطرٕ مَرُن چھُ مُقرر، واریاہ آیتہٕ چھِ اَتھ پٮ۪ٹھ، وَلہِ کُلہِ اُمَّتٮ۪ن اَجَل، ہر کُنہِ اُمَّتَس چھُ پَنُن اَکھ مُقرر وقت آسان، وَلہِ کُلہِ اُمَّتٮ۪ن اَجَل فَإِذَا جَاءَ أَجَلُهُمْ لَا يَسْتَأْخِرُونَ سَاعَةً وَلَا يَسْتَقْدِمُونَ، یُس یہِ وقت یِمَن مُقرر کَرنہٕ آمُت چھُ، اَتھ وقتَس اَنٛدَر نہ گژھن یِم اِنسان فیوٗہ پَتھ نہ یِن برونٛٹھ. گویا مُقرر وقتَس پٮ۪ٹھ چھُ أکِس اِنسانَس ییٚمہِ دُنیا نیرُن. یا بیٚکِس صوٗرَس اَنٛدَر کوٚر اللہ تعالیٰ ہَن لَن اِختِیار، لَن بیان، وَلَن يُؤَخِّرَ اللّٰهُ نَفْسًا اِذَا جَاءَ أَجَلُهَا وَاللّٰهُ خَبِيرٌ بِمَا تَعْمَلُونَ، ہرگِز تہٕ ہرگِز ہسا یی نہٕ تِمن مُہلت دِنہٕ.
یعنی ییٚلہِ کٲنٛسہِ اِنسان سُنٛد مُقررہ وقت آسہِ، أمِس اِنسانَس ہسا یی نہٕ ہرگِز اَتھ وقتَس اَنٛدر مۄحلت دِنہٕ کینٛہہ. یہِ ما چھُ پانہٕ ؤنۍ ٹکرٕ؟ اگر اَسہِ اَکہِ طرفہٕ ووٚن کہِ یُس رِشتہٕ جوڑِ أمِس کَرِ اللہ تعالیٰ عُمرِ اَنٛدر تہِ زیادتی عطا، رِزقَس اَنٛدر تہِ وُسعت عطا، اگرَے أکِس اِنسانَس مَرُن چھُ مُقررہ وقت، نہ گژھِ سُہ پَتھ نہ گژھِ سُہ برونٛٹھ، یہِ کِتھ کٔنۍ یی أمِس اِنسانَس اَتھ عُمرِ اَنٛدر زیادتی کَرنہٕ؟ اللہ تعالیٰ کَرِ خٲر اِنشاء اللہ یِنہٕ وٲلِس یَتھ منٛز وقتَس منٛز وَنو أسۍ یِم چیٖز تہِ. گۄڈٕ وٕچھو أسۍ اَتھ حدیٖثَس کِتھ کٔنۍ چھُ علماہو جواب دیُتمُت یا یِمَن آیتَن کِتھ کٔنۍ چھُ جواب یا یہِ حدیٖث کِتھ کٔنۍ ہٮ۪کو أسۍ سَمجھِتھ، اَتھ منٛز چھُ پانہٕ ؤنۍ تعارُف، یہِ ما چھُ آیتَن سۭتۍ ٹَکران. ہاں گۄڈنیُک جواب چھُ علماء اِسلام وَنان، دَپان اَن عُمر الانسان مقدر لا یزاد ولا ینقص، اِنسان سٕنٛز عُمر چھِ مُقدر، یہِ چھُ یعنی یہِ چھُ تقدیٖر، یہِ چھُ آمُت لیکھنہٕ. ہاں رُفعت الاقلام و جفت الصحف، قلم چھِ آمٕتۍ تُلنہٕ، میٖل گٔے ہُچھ، یعنی اِنسان سُنٛد تقدیٖر آو لیکھنہٕ، اَتھ اَنٛدر ہٮ۪کَن نہٕ وۄنۍ تغیرات سَپدِتھ. آ دُعا سۭتۍ چھِ گژھان، مگر سُہ تہِ چھُ تقدیٖرٕے آسان چھُنہ. مگر یہِ چھُ یہِ اِنسان سٕنٛز یُس زَن اَمہِ دُنیا نیرُن چھُ، یہِ چھُ مُقدر، نہ یی اَتھ اَنٛدر أمِس اِنسان سٕنٛز یہِ عُمرِ اَنٛدر زیادتی کَرنہٕ، نہ یی کٔمی کَرنہٕ. مگر ییٚمہِ وقتہٕ اِنسان رِشتہٕ جوڑِ، اللہ تعالیٰ کَرِ أمۍ سٕنٛزِ عُمرِ اَنٛدر برکت عطا. ہاں گویا اَمیُک مطلب گوٚو أمۍ سٕنٛزِ عُمرِ اَنٛدر یی برکت عطا کَرنہٕ، یہِ عُمر کَرِ یہِ اِستعمال خٲرچَن کامٮ۪ن منٛز. اگر چھِ عُمر أمِس کَم آسہِ، مگر ییٚمہِ وقتہٕ یہِ خٲرچَن کامٮ۪ن اَنٛدر اِستعمال کَرِ، فہوا طویٖل، یہِ أمۍ سٕنٛز عُمر بَنہِ طویٖل. یِتھ کٔنۍ شیخ الاِسلام علامہ ابنِ تیمیہ رحمتہ اللہ علیہ، تُہۍ وٕچھو تِمو علماہو کوٗتاہ چھُ لیوٚکھمُت چھُنہ، پَتہٕ وٕچھِو تُہۍ اللہ تعالیٰ ہَن کۭژاہ برکت ٲس تِہنٛزِ عُمرِ اَنٛدر کٔرمٕژ، یہِ گٔے برکت. گویا اَمہِ سۭتۍ کَرِ أکِس اِنسانَس ییٚلہِ نیکی اَنٛدر اِنسان پَنٕنۍ عُمر اِستعمال کَرِ، نیک کامہِ کَرِ، اللہ تعالیٰ کَرٮ۪س برکت عطا، أمِس یی کَمٕے عُمر زیادٕ بوزنہٕ. مگر ییٚلہِ شَرَن اَنٛدر یہِ اِستعمال یہِ عُمر اِنسان کَرِ، ہاں أمِس یی یہِ واریاہ کَم بوزنہٕ. وۄنۍ اِنکانہ طویٖلا، اگرچہِ عُمر أمِس 100 ؤری تہِ چھُ آسان، مگر توتہِ چھِ أمِس یِوان بوزنہٕ مےٚ گُزٲرۍ زٕ دۄہ، مےٚ گُزور اَکھ دۄہ یا اوٚڑ دۄہ. یِتھ کٔنۍ زَنہٕ اَصحابِ غارَن مُتعلق تہِ چھُ، حتا کہِ تِم ٲسۍ زِندَے، تِم ٲسۍ نہٕ ییٚمہِ دُنیا درٛامٕتۍ، تِم روٗدۍ اَتھ غارَس اَنٛدر کۭتِس کالَس، وَلَبِ صوٗفی کَہفی ہِم سَلاسہ مےٚ تِن سِنیٖن وۄزداد تِژھ آ 390 ؤرۍ نٮ۪بر ییٚلہِ درٛایہِ کَم لٔبِس تِم کۭتِس کالَس روٗدِو، لٔبِس نہ یو مَن او بعض یوم، یا تہٕ روٗدۍ دۄہَس نَتہٕ روٗدۍ أڑِس دۄہَس، 390 ؤرۍ آو یُتُے بوزنہٕ. وۄنۍ یُس اِنسان پَنٕنۍ عُمر شَرَن اَنٛدر وٲران تہٕ تَباہ ژھٕنہِ کٔرِتھ، اگرچہِ أمۍ سٕنٛز عُمر 100 ؤری تہِ آسہِ آمٕژ لیکھنہٕ، اگر طویٖل تہِ آسہِ عُمر، مگر أمِس اِنسانَس یی طویٖل عُمر بوزنہٕ، واریاہ کَم عُمر. گویا یُس یہِ اِنسان سٕنٛز رٕژَر کَرُن چھُ، خٲر کَرُن چھُ، اِطاعت کَرٕنۍ چھِ، اَمہِ سۭتۍ باسہِ أمِس اللہ تعالیٰ ہَن کٔر مےٚ عُمرِ اَنٛدر برکت، یہِ بَنہِ أمۍ سٕنٛدِ خٲطرٕ سَبَب. ییٚلہِ کہِ زَن اَجَل لیکھنہٕ چھُ آمُت لوحِ محفوٗظَس منٛز، یہِ گوٚو اَکھ جواب علماہَن ہُنٛد. دٔیِم جواب وَل قَوْلُ الثانی، یعنی ترٛےٚ قَوُل چھِ اَتھ منٛز. دٔیِم قَوُل چھُ اَنَّ مَعْنَى یُنْسَأَلُهُ فِی أَثَرِهِ، کہِ اللہ تعالیٰ دِی أمِس مۄہلت، عُمر سَپدِ أمِس زیادٕ. علما چھِ وَنان یہِ حدیٖث چھُ ظٲہِر، یُس حدیٖث یِتھ کٔنۍ آمُت چھُ اَتھ چھُ یی مانان کہِ اللہ تعالیٰ ہسا دِی تٔمِس مۄہلت، رۄب ہسا کَرِ تٔمۍ سٕنٛزِ عُمرِ اَنٛدر زیادتی عطا، برکت عطا. مگر اَمیُک مطلب ہسا گوٚو یہِ حدیٖث چھُ ظٲہِرَس پٮ۪ٹھ دلالت کَران کہِ حقیٖقی عُمرِ اَنٛدر کَرِ أمِس اللہ تعالیٰ زیادتی، اَما اِذا قطع رحمہُ، ییٚلہِ ژَٹہِ اللہ تعالیٰ کَرِ أمۍ سٕنٛزِ عُمرِ اَنٛدر کٔمی عطا. فَل حدیٖثُ عَلٰی ظٲہِرِہِ، حدیٖث چھُ ظٲہِر، یعنی وَہذا مِن تَرتیٖب، یہِ چھِ سۄ ترتیٖب یۄس سَببَن پٮ۪ٹھ مُشتمِل چھےٚ، یہِ تہِ چھُ آمُت لیکھنہٕ.
یعنی یہ تقدیرس من لکھنا آمت. علماء چھ یہ کرن بیان کہ اگر ہسا ام انسان دنیا اندر رشت ووٹ امس انسان ہسا یہ عمر اندر کرنا زیادتی یہ ہسا بن ام سند خطر سبب. اگر ہسا ام رشت ژوٹ ام سند عمر اندر ہسا یہ کمی کرنا. یعنی فل حدیث علی ظاہری حدیث تو ظاہر. یہ علماء اسلام دیم جواب ات حدیث متعلق بیان کران. یعنی اللہ تعالیٰ کی چیز بن تم بن سبب مبنیت علی اسبابها سبب گویا رشت واٹن رشت ژٹن یہ سبب واٹن ولس اللہ تعالیٰ کرس زیادتی عطا ژٹن ولس عمر اندر کرس کمی عطا. حدیث ظاہر ات نمو نو بدل کھا مطلب یہ گو دیم جواب علماء. ام پتہ گو تریم جواب تریم جواب چھو ان ما انا ينسأله في اثره کہ اللہ تعالیٰ کر ام سند عمر اندر امس یہ ڈھیل زیادتی کر ستا. الذکر الجمیل بعد وفاته شخص آئس دنیا مز درامت مگر ام سند ذکر خیر آئس دنیا مز کرنا ام سند رچر آئس دنیا اندر ون زن آئس باسان یہ شخص چھو ون زندہ. یعنی ام سج آئس باسان یہ شخص چھو ون زندہ انہ یعیش بین الناس جیسے کہ یہ لوکن درمیان ون زندگی گزاران وہ ہوا میت حتیٰ کہ سہ یم دنیا درامت. وذالک بالثناء علی یہ یت متعلق کہ امس پہ تعریف تو ثنا کر یا ام سن ذکر خیر و بذکر ہی فی الخیر دائما کہ ہمیشہ آس ام سن ذکر خیر دنیا اندر کرنا یوان. یہ جواب علماء ازامت ونان یا بیا قول کہ علماء ونان وکیل یہ ہسا ون انہ یرزق بذریۃ صالحہ کہ اللہ تعالیٰ کر امس صالح ذریت عطا. ذریت آسس صالح ذریت تدعو له بعد موته یس ذریت ام سن ام سن مرن پت ام سند خاطر دعا آسے کران. فکأنہ پس جیسا کہ زن چھ شخص زندہ زن چھ شخص زندگی گزاران لأن ذریته تدعو له کیاز کہ ام سن ذریت ام سن خاطر دعا کران رزر مگان اللہ تعالیٰ اس گویا امی دعا سیت اس یہ ذریت ام دعا کران چھ زن چھ یہ باسان یہ ہسا چھ لوکن مز ونی حیات کیاز یلہ کانسہ ہند ذکر خیر کرنہ چھ یوان زن چھ سہ باسان اتھے کن یلہ امس پنن ذریت دعا آس کران یہ شخص چھ باسان ون چھ یات دنیا سی من. جیسے کہ معروف حدیث مبارک چھ اذا مات الانسان انقطع عنه عمله یلہ انسان یم دنیا نیران چھ ہاں انقطع عنه عمله یعنی ام سن نامے عمل کیا چھ یوان بند کرن مگر سوائے کیا الا من ثلاث مگر تری چیز چھ امس واتان صدقت جاریہ صدقہ جاریہ چھ امس واتان او علم ينتفع به یا سو علم یم علم سیت لوک آسن فائدہ حاصل کران سہ گو ساروی کھوت بوڑ سو علم یس علم اس اللہ تعالیٰ اس نزدیک آس نوان سہ گو علم دین ہاں کیا یہ چھ اللہ تعالیٰ اس نزدیک نوان کیا علوم چھ دنیا اندر جمن علم ناو چھ مگر تم چھ اس اللہ تعالیٰ اس نش دور راوان تم چھ اللہ تعالیٰ اس نش دور کران کیا تحت حقوا علم ونیت نا تحت حقونا علم ونیت کیا گویا علم گو سو اللہ تعالیٰ اس نزدیک نہیں سو اللہ تعالیٰ سن اللہ تعالیٰ سن مقدس کتاب نبی کریم صلی اللہ علیہ وسلم فرامین صحابہ کرام ہز تشریح کل ما جاء من اصحاب رسول اللہ فهو علم یہ کیا اس تان صحابہ کرام ہن طرف ووت یہ علم اچھا علم ونا دنیا اس مت چھت وار ہن چن علم ونا مگر چونکہ تاتھ ہکو نہ علم ونیت تاتھ ہکو ونیت فن هذا فنون تاتھ ہکو ویت فن ونیت فنون ونیت لہذا یہ صالح ذریت اس امس دعا کرے یلی یم دنیا نیران چھو نامی عمل چھو بند یوان کرن مگر خیلی اخ چھو سواتان صدقہ جاریہ دیم چھو سواتان سو علم اس علم ام ہچنیمت آسن لوک رت علم اللہ تعالیٰ سے آسن ام نزدیک لوک کرمت او ولد صالح یدعو له یا سو نیک لڑک یس ام سند خاطر دعا کران آس گویا ذریت کی موجودگی مز ذریت چھ موجود یم چھ امس مل سند خاطر
یُس ییٚمہِ دُنیا نیران چھُ دعا کَران، زَن چھُ یہِ شخص باسان یہِ چھُ وٕنہِ أتی. ہاں گویا یہِ تہِ چھِ کیٚنٛہہ علما نِوان مُراد. گویا تقریٖباً چھِ کٔژ قول اَتھ مُتعلق؟ ژور قول چھِ اَتھ مُتعلق. مگر یُس زَن راجح یِمو قولو منٛز چھُ، سُہ راجح چھُ یہِ وَل حدیث علی ظاہری، حدیٖث ہسا چھُ ظٲہِرَس پٮ۪ٹھ مبنی. یِتھ کٔنۍ الفاظ چھِ آمٕتۍ، اللہ تعالیٰ کَرٮ۪س عُمرِ برکت، کَرٮ۪س اللہ تعالیٰ برکت. ہاں سبب کیٛاہ چھُ؟ سبب چھُ أمِس شخصہٕ سُنٛد صِلہ رحمی کَرٕنۍ. گویا حدیٖث مُبارک چھُ، یَتھ حدیٖث مُبارکَس پٮ۪ٹھ پَزِ اَسہِ بِلکُل عمل پیرا سَپدُن، عمل کَرٕنۍ. عُمرِ تہِ کَرِ اللہ تعالیٰ اَمہِ سۭتۍ برکت عطا، ہر کُنہِ چیٖزَس کَرِ اللہ تعالیٰ برکت. یِتھ کٔنۍ زَن علما چھِ وَنان کہِ الجزا من جنس العمل، جزا تہٕ بدلہٕ چھُ آسان جنسی رِشتہٕ واٹہِ. عُمر کَرٮ۪س، عُمرِ اَندَر کَرٮ۪س برکت اللہ تعالیٰ، رِشتَس دی پانہٕ ؤنۍ واٹھ. آز وٕچھِو تُہۍ سٲنۍ رِشتہٕ کِتھۍ، نزدیٖک رِشتَن سۭتۍ چھُنہٕ واٹھٕے، ماشا کٲنٛسہِ سۭتۍ چھَنہٕ کَتھٕے، بٔلکہِ یَتھ معاشرَس منٛز چھےٚ رِشتہٕ ژَٹنہٕ خٲطرٕ سبب بَنان اِنسان سٕنٛز زبان. اَکثر چھَنہ یِہے تِم کَتھٕ ییٚمہِ کَتھِ سۭتۍ أمۍ سُنٛد نزدیٖک رِشتہٕ أمِس دوٗر چھُ گژھان. گوٚو اِنسان چھُ سبب، یہِ غلط زبان چھِ اَمیُک سبب بَنان. لِہذا پَزِ اَسہِ پنٛنہِ زبٲنۍ بِلکُل رٲش کَرٕنۍ. چھُنہ آمُت کہِ لا یستقیٖم ایٖمانُ عبدٍ حتٰ یستقیٖم قلبُہُ، تیٖتِس کالَس چھُنہٕ ایٖمان دُرُست أکِس اِنسانَس ییٖتِس کالَس نہٕ دِل سیوٚد آسٮ۪س. وَلا یستقیٖم قلبُہُ حتٰ یستقیٖم لِسانُہُ، تیٖتِس کالَس چھَس نہٕ، ییٖتِس کالَس نہٕ. ییٚتہِ گٔے یہوٗد، شاید ووٚن مےٚ تۄہہِ گُزشتہٕ یَتھ منٛز دَرسَس منٛز تہِ یہِ چیٖز، یہوٗد چھُ مُسلمانَن ساروی کھۄتہٕ بٔڑۍ دُشمَن، چھِنہ تِمَن مُتعلق آو وَننہٕ وَلا تجی دَنہ اَشد الناس عداوتا للذین آمنوا، اَشد تریٖن دُشمَن یِم زَن مُسلمانَن ہِنٛدۍ چھِ عداوت، بگو، ضِد، تِم گٔے یہوٗد. والذین اشرکوا، دوٚیِم چھِ تِم یِم مُشرِک چھِ. گویا گۄڈنِکِس نمبرَس پٮ۪ٹھ کٕم چھِ؟ مگر ییٚلہِ ژےٚ یہوٗدَن مُتعلق تہِ وَننہٕ آو کہِ ییٚلہِ ژٕ تِمَن سۭتۍ مُجادَلہ آرٲیی کَرَکھ، ییٚلہِ ژٕ تِمَن پنٛنہِ دٔلیٖلہٕ دِکھ، تَمہِ وقتہٕ کیٛاہ اسلوٗب چھُے ژےٚ اِختیار کَرُن؟ وَلا تُجادِلوا اَہلَ الکِتابِ اِلا بِالَّتی ہِیا احسن، ژےٚ چھُے زَبردست رُت اسلوٗب اِختیار کَرُن، رٕژ زبان اِختیار کَرٕنۍ. ییٚتہِ چھُ مُسلمان مُسلمانَس سۭتۍ مٔنٛزۍ کَتھ آسان کَران، ہُہ آسان تٔمِس قۄرانٕچ دٔلیٖل دِوان، یہِ دِوان قۄرانٕچ دٔلیٖل، مگر اسلوٗب وٕچھِو تہِ حظ. اَمہِ اسلوٗبہٕ سۭتی چھُ اِنسان یَژھان کہِ مےٚ گژھِ نہٕ یِمَن سۭتۍ واٹ روزُن کینٛہہ، بہٕ ژَلہٕ یِمَن نِش. وۄنۍ چھَنہٕ پنٛنِس بٲے سٕنٛز کَتھٕے کہِ میٲنۍ دعوت کِتھ کٔنۍ گژھِ تٔمِس آسٕنۍ. اُدعو الی سبیل ربک بالحکمت والموعظه الحسنه وجادلهم بالتی هی احسن، اَسہِ اگرے مٔنٛزۍ لڑٲے تہِ پیٚیہِ أمِس سۭتۍ کَرٕنۍ مُجادِلہٕ، مگر تَتھ تہِ گژھِ طٔریٖقہٕ تہٕ اسلوٗب بَڑٕ رُت آسُن، بَڑٕ نرمی آسٕنۍ. نبی کریٖم صلی اللہ علیہ وسلم ییٚمہِ وقتہٕ گۄڈنیُک وحی آو، زبردست بامبرے بامبرے نہ، دِل کٕم چھِ دِوان؟ حضرت خدیجہ الکبرى رضی اللہ تعالیٰ عنہا، کیٛاہ چھِ تِم بیان کَران؟ کیٛاہ اللہ تعالیٰ نہ حظ ترٛایو نہٕ تۄہہِ بیٚیہِ یارو مَدَدگار، تۄہہِ اَندَر حظ چھےٚ کینٛہہ رٕژٕ خصلت، اور اَکھ خصلت چھےٚ یہِ تہِ وَننہٕ یِوان، وۄنۍ اِن نہ کَلا تحصیٖل رحیٖم، کہِ تُہۍ حظ چھِو رِشتہٕ واٹان. گویا یُس یہِ رِشتہٕ واٹَن وول اِنسان آسان چھُ، أمِس چھُ اللہ تعالیٰ سُنٛد ساتھ آسان، أمِس چھُ دُنیاہَس اَندَر تہِ اللہ تعالیٰ کامیٲبی عطا کَران، أمِس اِنسانَس چھُ ٲخرَتَس اَندَر تہِ کایِناتُک رۄب کامیٲبی عطا کَران. شیخ صالح فوزان رحمتہ اللہ علیہ تِم تہِ چھِ أکِس جایہِ کَران بیان، دَپان اَمیُک مانا ہسا گوٚو یی کہِ وعدٕ چھُ اللہ تعالیٰ تِمَن لوٗکَن سۭتۍ کَران، مَنۍ یسِل رحمہ ہوٗ، کہِ یِم رِشتہٕ آسَن واٹان کہِ اللہ تعالیٰ ہسا کَرِ تِمَن عُمرِ اَندَر طوٗل عطا. طوٗل مطلب لمبی عُمر، اللہ تعالیٰ کَرِ تِمَن زیٖٹھ عُمر عطا. خلاص وَ ان یوسِع لہ فی رِزقِہِ، رِزقَس تہِ کَرٮ۪کھ اللہ تعالیٰ وُسعت عطا. جزا ان لہ علی احسانِ، یہِ چھُ أمِس بدلہٕ، کَمیُک بدلہٕ؟ یُس یہِ احسان لوٗکَن سۭتۍ کَران چھُ، یُس یہِ رٕژر وَرتاوان چھُ گۄڈٕ کَتھ سۭتۍ، پنٛنِس رِشتَس سۭتۍ. آز چھِ اَسہِ ییٚتہِ کَتھ اَکھ بَنیمٕژ دَپان ہے پنٛنٮ۪ن منٛز چھُنہٕ تیوٗتاہ خٲر کینٛہہ یوٗتاہ وۄپرَن تہٕ دوستَن منٛز چھُ،
مگر یہ کتھ چھ شرعی طور غلط کتھ، پنن گو ہمیشہ پننے چھا، لہذا سبب پزن اس بنن کی کہ اس گسو رشتہ نش دور یا رشتہ ژٹن ول بنو، اللہ تعالیٰ سے منگو کہ اللہ تعالیٰ سے منگو ربا منگان یت حدیثس پہ دے عمل کرن توفیق، سنس رزقس تہ کر برکت عطا، سان عمر تہ کر برکت عطا. وآخر دعوانا ان الحمد للہ رب العالمین، والسلام علیکم ورحمۃ اللہ وبرکاتہ.